أمۍ تُج یہِ کٔنٛڈۍ لوٗر تھوٚد۔ کیٛاہ تُجِن؟ تھوٚد۔ فشکر اللہ لہ۔ یہِ کٔنٛڈۍ لوٗر تھوٚد تُلنس پٮ۪ٹھ بنیوس قدردان پروردگار۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فغفر لہ۔ خبر میٲنۍ پٲٹھۍ اوسا 30 ؤرین روٗدمُت گۄناہ گار، 40 ؤرین روٗدمُت گۄناہ گار، مگر انسانیتس احترام بحال تھاونہٕ خٲطرٕ، انسانیتس نفع واتناونہٕ خٲطرٕ پننہِ اتھٕ سۭتۍ کٔنٛڈۍ لوٗر دوٗر کران۔ فشکر اللہ لہ۔ قدردان بنیوس یہِ عمل بجانس پٮ۪ٹھ پروردگار، فغفر لہ۔ 40 ؤرین، 50 ؤرین، 60 ؤرین، 30 ؤرین، 20 ؤرین ہُنٛد گۄناہ گار۔ فغفر لہ۔ یہِ اکھ عمل کرنس پٮ۪ٹھ گوس تیوٗت مہربان پروردگار۔ 40، 50، 60، 30، 20، 10 ؤرین ہٕنٛدٮ۪ن گۄناہن کوٚرُس مغفرت ذاتِ پاکہِ حضرت اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: من أجل ذلك كتبنا على بني إسرائيل أنه من قتل نفسا بغير نفس أو فساد في الأرض فكأنما قتل الناس جميعا، ومن أحياها فكأنما أحيا الناس جميعا. وقال رسول الله صلى الله عليه وسلم: الراحمون يرحمهم الرحمن، ارحموا من في الأرض يرحمكم من في السماء. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم حاسبنا حسابا يسيرا. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. نفس بدخواه سوار یا اللہ، چھُم نہٕ گۄنہن شُمار یا اللہ۔ نفس بدخواه سوار یا اللہ، چھُم نہٕ گۄنہن شُمار یا اللہ۔ روح تہِ مجروح گوٚمُت زِ بارِ خطا، روح تہِ مجروح گوٚمُت زِ بارِ خطا، دل تہِ گوٚمُت اُجار یا اللہ، دل تہِ گوٚمُت اُجار یا اللہ۔ چھُم نہٕ گۄنہن شُمار یا اللہ۔ وق چھُ مۄکلان گٔلِتھ یِوان زن یَکھ۔ وق چھُ مۄکلان گٔلِتھ یِوان زن یَکھ۔ نکھ چھُ واتان مزار یا اللہ، نکھ چھُ واتان مزار یا اللہ۔ نفس بدخواه سوار یا اللہ۔ چھُس تِمن پتہٕ کران فدا زُو جان، چھُس تِمن پتہٕ کران فدا زُو جان، یِم نہٕ تتہِ یِن بکار یا اللہ، یِم نہٕ تتہِ یِن بکار یا اللہ۔ چھُم نہٕ گۄنہن شُمار یا اللہ۔ توبہٕ کٔرۍ کٔرۍ مےٚ چھُم پھُٹان توبے۔ توبہٕ کٔرۍ کٔرۍ مےٚ چھُم پھُٹان توبے۔ چھُس توے شرمسار یا اللہ، چھُس توے شرمسار یا اللہ۔ دل پھرن والہِ میون دل پھرتن۔ رۄبا دل پھرن والہِ میون دل پھرتن۔ جانبِ نیکار یا اللہ، جانبِ نیکار یا اللہ۔ واجب الاحترام صدر ضلع و ناظم ضلع جمعیت اہل الحدیث ضلع بارہمولہ، صدر تحصیل جمعیت اہل الحدیث تحصیل کارہامہ، دیگر ضلعی نظماء کرام و تحصیل نظماء کرام، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری، جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و عظمت، درود و رحمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ گُزٲرِش کرٕ بہٕ قبل از وقت۔ گۄڈٕنِچ گُزٲرِش، لایو کرِ نہٕ کٕہٕنۍ، ادبن گُزٲرِش۔ تُہۍ چھِو دانا، مےٚ چھِ پوٗرٕ وۄمید تُہۍ کٔرِو سانہِ گُزٲرِشہِ پٮ۪ٹھ عمل۔ اگر امہِ پتہٕ تہِ کانٛہہ ژوٗرِ کرِ یا مانہِ نہٕ، تٔمِس چھُنہٕ کٕہٕنۍ فٲیدٕ مجلس منٛز بِہُن، نہ میلہِ تٔمِس کانٛہہ اجر و ثواب۔ دوٚیِم، یُس زن رضاکارن ہُنٛد ٹیٖم یا اورٕ یِنہٕ وٲلۍ، ییٚتھس ییٚمِس جاے میلہِ، دورانِ خطبہٕ گٔژھ نہٕ کتھ گژھٕنۍ، اٹینشن چھُ ڈایوٲرٹ گژھان، ممکن چھُ انسان سٕنٛز کتھ چھِ تمہِ وزنہٕ نِش کمزور نظرِ یِوان، یُس زن انسان چھُ یژھان کتھِ اندر پیش کرٕنۍ۔ یِم زٕ گُزٲرِش۔ أسۍ چھِ سٲری مسلمان، الحمدللہ علی ھذا حمدا کثیرا طیبا مبارکا فیہ۔ تہٕ مسلمانس چھُ تُرے امتیاز among all the people. We are richest, also luckiest. On what basis? It is only because of our religion. یُس یہِ اسہِ امتیاز تہٕ مقام، یہِ چھُنہٕ پلو پوشاک، دینار و درہم، مکان، کوٹھری تہٕ بنگلہٕ تہٕ شکل صورت کہِ وجہ۔ یہِ چھُ سمپلی اسہِ ربن کوٚرمُت یہِ وقار تہٕ مقام عطا because of our religion، یتھ ناو چھُ اسلام۔ تہٕ یِہوٚے چھُ مکمل، مدلل تہٕ مفصل دیٖن۔ أتھۍ اندر چھِ عقائد، عبادات، معاملات، اخلاقیات، معاشرت، سیاست، تہٕ یِہوٚے چھُ حقوٗقن ہُنٛد پاسدار تہٕ علم بردار۔ از یتھ موضوعس پٮ۪ٹھ بہٕ تۄہہِ برونٛہہ کنہِ کتھ چھُس یژھان کرُن، سُہ چھُ ریسپیکٹ آف ہیومینٹی، انسٲنی احترام۔ کیازِ اسہِ چھِ اسلام ہیٚچھناوان، تُہۍ بٔنۍزیو أکِس اکھ ڈیوٗ رِگارڈ تہٕ ڈیوٗ ریسپیکٹ دِنہٕ وٲلۍ۔ اسلام چھُ ادبدار دیٖن، یہِ چھُ مہذب دیٖن، یہِ چھُ سِوِلایزڈ دیٖن، یہِ چھُ پرٛٮ۪تھ کُنہِ موقعس پٮ۪ٹھ پننٮ۪ن فالوور یژھان وٕچھُن سِوِلایزڈ تہٕ بیٚیہِ آنریبل تہٕ ریسپیکٹیبل۔ ییٚلہِ أسۍ انسانیتُک نِمو یہِ اہم موضوع، تتہِ چھُ وننہٕ آمُت، یۄس أسۍ کتاب تہٕ حدیث چھِ پران، تتہِ چھُ عٲیِد، اللہ تعالیٰ سُنٛد رحم چھُ کنڈیشنل۔ اتھ چھِ عربی پٲٹھۍ ونان، اذا فات الشرط فات المشروط۔ یُس چیٖز کنڈیشنل آسہِ، سُہ چھُنہٕ توٚتام اچیٖو گژھان، یوٚتام نہٕ سۄ کنڈیشن گۄڈٕنیتھ پوٗرٕ گژھِ۔ تتہِ چھُ ہٲیِتھ، الراحمون یرحمهم الرحمن۔ یِم رحم کرن وٲلۍ بنن ییٚتہِ 60 ؤرین، 50 ؤرین، 40 ؤرین، تِمنٕے چھُ وعدٕ، یرحمہم الرحمن۔ تِمنٕے کرِ پنُن رحم نٲزِل ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مزید وضاحت، ارحموا من فی الارض یرحمکم من فی السماء۔ عقیدُک مسئلہٕ تہِ اور تعلیٖم تہِ۔ زمین والٮ۪ن پٮ۪ٹھ کٔرِو رحم، تیٚلہِ کَرِوٕ کُس رحم؟ آسمان وول۔ کیٛاہ توٚر فِکرِ؟ ذاتِ مبارک چھِ مستوی علی العرش۔ عقیدُک مسئلہٕ چھُ۔ فرماوان آسمان وٲلۍ سُنٛد رحم چھُ تِمن یِم زمین والٮ۪ن پٮ۪ٹھ رحم کرن۔ اتھ رحم و کرمس منٛز چھُ اکھ چیٖز، سُہ گوٚو احترامِ انسانیت۔ یِم چھِ زٕ لفظ۔ ییٚتہِ چھُ ریٹائرڈ زڈیو تشریف فرما، تُہۍ چھِو میانہِ کھۄتہٕ پٔرمٕتۍ لیکھمٕتۍ۔ اکھ گوٚو آنر، سُہ گوٚو عزت، بیٛاکھ گوٚو ریسپیکٹ، سُہ گوٚو احترام۔ وننہٕ چھُ یِوان ریسپیکٹ آف ہیومینٹی، یہِ چھُ تُہنٛدِ تہٕ میانہِ خٲطرٕ لازم۔ دُنیا چھُ بناوان 19 اگست پرٛٮ۪تھ ؤریہِ عالمی انسانی دِن، یُس زن انسانیتس احترام، امہِ خٲطرٕ چھُ یِوان ؤریہِ پتہٕ ؤریہِ 19 اگست سیلیبریٹ کرنہٕ۔ أسۍ وٕچھو انسانیت کتھس چھِ کھڑا۔ 2008 اندر چھُ اقوام متحدہ یہِ دۄہ مناونُک پرمیشن دِوان۔ 2008 پٮ۪ٹھ گوٚو سورُے ورلڈ 19 اگست عالمی یوم انسانیت مناوان۔ مگر یتھ دیٖنس أسۍ پیروکار، تٔمۍ دیٖنن ووٚن پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ کٔرزیو انسانیتس احترام۔ انسانیتس کِتھ پٲٹھۍ؟ مسلم شریف گواہ۔ بینما رجل یمشی علی الطریق۔ شخص چھُ اکہِ دۄہ وتہِ پکان۔ وجد غصنا علی الطریق۔ یہِ چھُ وتہِ پکان۔ أمۍ لوٚب سُہ چیٖز یُس انسانیتس احترامس منافی اوس، یُس انسانیتس تکلیف دہ اوس۔ یہِ چھُ پکان وتہِ۔ أمۍ لٔب وتہِ کٔنٛڈۍ لوٗر، یۄس انسانیت خٲطرٕ ٲس نقصان دہ۔ یہِ چھُ سونٛچان، فرماوان، وٕنکیٚس چھُ آفتاب پرٛزلوُن۔ وٕنکیٚس یُس تہِ پکہِ، سُہ ہیٚکہِ بٔچِتھ ییٚمہِ شرٕ نِش۔ مگر آفتاب چھُ غروب سپدن وول۔ مےٚ چھُ وننہٕ یِوان، خیر الناس من ینفع الناس۔ تۄہہِ منٛز کُس گوٚو بہتر؟ اسہِ منٛز کُس گوٚو بہتر؟ ہرد عبورا مسلمانو منٛز کُس گوٚو بہتر؟ یۄس دُنیاہس وٕنکیٚس 8 ارب تہٕ 2 کرور آبٲدی چھِ، یِمو منٛز کُس گوٚو بہتر؟ خیر الناس، تمام پاپولیشن منٛز گوٚو ساروی کھۄتہٕ بہتر یُس انسانیتس نفع واتناون وول آسہِ۔ أمۍ دوٚپ، چھُنا صلاح بہٕ واتناو انسانیتس نفع، اہندِ احترامُک کر بہٕ پاس و لحاظ۔ فأخره، أمۍ تُج یہِ کٔنٛڈۍ لوٗر تھوٚد۔ دوٚپُن، یپٲرۍ یُس پکہِ، پکن وول ہیٚکیا مُسلمانٕے ٲسِتھ کِنہٕ غٲر مُسلِم تہِ؟ غٲر مُسلِم تہِ۔ گوٚبرِ تھاوان یاد، یہِ چھِ تعلیٖم، یہِ چھُ مسجد بناونُک مقصد، یہِ چھُ اجتماعُک مقصد، یہِ چھُ جمعیت اہل حدیثُک پروگرام۔ تۄہہِ تہٕ مےٚ چھُ تیٚلہِ دیٖن سمجھ آمُت، ییٚلہِ أسۍ بیٚین ہٕنٛدِ خٲطرٕ بنو نفع واتناون وٲلۍ، ضرر دوٗر کرن وٲلۍ۔ کیازِ اسلام چھُ ونان لا ضرر ولا ضرار۔ نہ چھُ اسلام ضرر دِوان، نہ چھُ اسلام ضرر رٹان۔ نہ گژھو أسۍ ضرر دِنہٕ وٲلۍ آسٕنۍ، نہ گژھو أسۍ ضرر پانس پٮ۪ٹھ قبوٗل کرن وٲلۍ آسٕنۍ۔ أسۍ گژھو یورٕ تہِ آسٕنۍ نفع واتناون وٲلۍ، اسہِ گژھن اورٕ تہِ آسٕنۍ نفع واتناون وٲلۍ۔ یِہوٚے گوٚو انسٲنیتُک تعمیٖر تہٕ عزت۔ مےٚ کُن تھٲیزیو خیال۔ فأخره، أمۍ تُج یہِ کٔنٛڈۍ لوٗر تھوٚد۔ کیٛاہ تُجِن؟ تھوٚد۔ فشکر اللہ لہ۔ یہِ کٔنٛڈۍ لوٗر تھوٚد تُلنس پٮ۪ٹھ بنیوس قدردان پروردگار۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فغفر لہ۔ خبر میٲنۍ پٲٹھۍ اوسا 30 ؤرین روٗدمُت گۄناہ گار، 40 ؤرین روٗدمُت گۄناہ گار، مگر انسٲنیتس احترام بحال تھاونہٕ خٲطرٕ، انسٲنیتس نفع واتناونہٕ خٲطرٕ پننہِ اتھٕ سۭتۍ کٔنٛڈۍ لوٗر دوٗر کران۔ فشکر اللہ لہ، قدردان بنیوس یہِ عمل بجانس پٮ۪ٹھ پروردگار، فغفر لہ۔ 40 ؤرین، 50 ؤرین، 60 ؤرین، 30 ؤرین، 20 ؤرین ہُنٛد گۄناہ گار۔ فغفر لہ۔ یہِ اکھ عمل کرنس پٮ۪ٹھ گوس تیوٗت مہربان پروردگار۔ 40، 50، 60، 30، 20، 10 ؤرین ہٕنٛدٮ۪ن گۄناہن کوٚرُس مغفرت ذاتِ پاکہِ حضرت اللہ۔ گوٚبرۍ میٲنۍ تھاوان یاد، متفق علیہ حدیث مبارک۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی۔ کیٛاہ فرمووُکھ؟ الایمان بضع وسبعون شعبہ، الایمان بضع وستون شعبہ۔ ہردو بوٗرکیو مسلمانو، ایمانس چھو 60 کھۄتہٕ 70 کھۄتہٕ زیادٕ لنجہِ۔ ایمانس چھو 60 کھۄتہٕ 70 کھۄتہٕ زیادٕ لنجہِ۔ افضلها قول لا الہ الا اللہ۔ ہردو بوٗرکیو مسلمانو، ساروی کھۄتہٕ بٔڑ لنڈ چھو لا الہ الا اللہ۔ کیٛاہ چھو؟ گۄڈٕ چھو زانُن لا الہ، تیٚلہِ چھو شوٗب نمازن، تیٚلہِ چھو شوٗب روزن، تیٚلہِ چھو شوٗب حج کرُن، تیٚلہِ چھو شوٗب نذر و نیاز دیُن، ذکر و اذکار کرُن، وعظ و تبلیغس یتھ مجلس۔ ییٚلہِ لا الہ الا اللہ فکرِ آسہِ توٚرمُت، لا الہ الا اللہ ٲسۍزیو ہیٚچھنٕچ کوٗشِش کران، درسگاہ ٲسۍزیوکھ پننہِ کورِ سوزان، درسگاہ ٲسۍزیوکھ پنٕنۍ اولاد سوزان، یِم ایم اے کٔرِتھ، یِم بی ایڈ کٔرِتھ، یِم کمپیٹیٹو ایگزام کالِفاے کٔرِتھ، تیٚلہِ چھو شوٗب یِمن سارنٕے ایگزامن۔ ییٚلہِ تُہۍ لا الہ الا اللہ پرزناون وٲلۍ ٲسِو، امِچ معرفت حٲصِل کرن وٲلۍ ٲسِو، کیازِ رۄب چھُ یژھان ژےٚ نِش تہٕ مےٚ نِش۔ اکھ گوٚو پرُن، مگر رۄب یژھان فاعلم انہ لا الہ الا اللہ۔ ژٕ بٔنۍ زِ زانن وول لا الہ۔ پٔرِتھ ہیٚکہِ یہِ کانٛہہ تہِ، ژٕ کیٛاہ بنکھ؟ زانن وول۔ ژٕ ہیٚچھِ زِ لا الہ الا اللہ چھِ ستھ شرائط گوٚبرٕ میانہِ۔ کٔژ شرائط؟ تِم ستھ شرائط ہیٚچھِ زِ۔ پتہٕ یونس صٲب آسہِ ییٚتہِ، پتہٕ ہلال صٲب آسہِ ییٚتہِ، پتہٕ غلام نبی صٲب آسہِ ییٚتہِ، پتہٕ مےٚ ہیوٗ طالبِ علم آسہِ ییٚتہِ، مگر یہِ کٔرۍزِ زاننٕچ کوٗشِش۔ دارمدار چھُ یہِ أتھۍ پٮ۪ٹھ۔ کٕنہٕ کٔنۍ چھےٚ یِہوٚے گوٚبُر میون۔ تیٚلہِ چھُے تعمیٖر مُکمل، ییٚلہِ لا الہ الا اللہ آسٮ۪تھ سمجھمُت۔ اگر اتھ منٛز اوس بگاڑ، تیٚلہِ چھُ سٲرسٕے چٲنِس تہٕ میٲنِس دعواہس بگاڑ۔ مےٚ کُن تھٲیزِ خیال۔ انہم کانوا اذا قیل لهم لا الہ الا اللہ یستکبرون۔ گۄڈنیُک اختلاف گوٚو أتھۍ چیٖزس پٮ۪ٹھ۔ انہم کانوا اذا قیل لهم لا الہ الا اللہ یستکبرون۔ یِمن گوٚو ہمیشہِ گوٚب بوزُن لا الہ الا اللہ۔ مگر یُتھ نہٕ ہردٕ اوٚبُر کِس مُسلمانس گژھِ لا الہ الا اللہٕکۍ تقاضہٕ ہیٚچھنس منٛز گۄبر۔ افضلها قول لا الہ الا اللہ۔ یہِ چھُ الگ موضوع، کُنہِ ساتہٕ آسہِ موقعہٕ انشاءاللہ۔ از وادناها اماطة الاذى عن الطريق۔ ستھو لنجو منٛز چھو اکھ لنڈ۔ اگر وتہِ پٮ۪ٹھ ٲسِو وٕچھان تکلیف دہ چیٖز پتھر، اگر ژٕ یوٗہی گُزریوکھ، ژےٚ دوٚپُتھ ادٕ یُس پکہِ سُہ واتہِ تٔمِس تکلیف، مےٚ کیٛاہ؟ دعویٰ ایمان چھُے نہٕ توٚتام مُکمل، یوٚتام نہٕ یہِ شیٖشہٕ کھنٛڈ، یوٚتام نہٕ یہِ تکلیف دہ چیٖز تھوٚد تُلن وول بنکھ۔ ییٚلہِ وتہِ پٮ۪ٹھ تکلیف دہ چیٖز تھوٚد تُلن وول بنکھ، تیٚلہِ چھُے ایمان مکمل۔ کرن بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، عزیز میٲنۍ تھٲیزیو یاد۔ کیٛاہ؟ Respect of humanity. انسٲنی نسلُک احترام، انسٲنیتُک احترام۔ یور گٔژھِتھ پٔرزیو سورہ مائدہ آیت نمبر 82۔ سورہ مائدہ آیت نمبر 82۔ لتجدن اشد الناس عداوة للذین آمنوا اليہود والذین اشرکوا۔ تُہۍ لٔبِہُکھ انسانو منٛز با ایمانن سۭتۍ ساروی کھۄتہٕ زیادٕ عداوت کرن وٲلۍ گۄڈنِکِس نمبرس پٮ۪ٹھ یہوٗد۔ کم حض؟ ساروی کھۄتہٕ زیادٕ با ایمانن سۭتۍ بغض تھاون وٲلۍ، دشمنی کرن وٲلۍ، عداوت تھاون وٲلۍ یہوٗد گۄڈنِکِس نمبرس پٮ۪ٹھ۔ دوٚیمِس نمبرس پٮ۪ٹھ والذین اشرکوا، بیٚیہِ کم؟ مشرک، شرک کرن وٲلۍ۔ مگر انسٲنی احترام۔ بخاریس اندر 1312 نمبر حدیث مبارک۔ قادسیہ چھِ جاے اکھ، قادسیہ۔ یہِ چھِ مدینہ نیرنہٕ پتہٕ اکھ جاے اکھ۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد۔ اتھ جایہِ چھِ زٕ صحابہ۔ أکِس چھُ ناو سہل بن حنیف رضی اللہ تعالیٰ عنہ، بیٚیِس چھُ ناو قیس ابن سعد، قیس ابن سعد رضی اللہ تعالیٰ عنہ۔ فمروا علیہما بجنازہ۔ یِمو دۄیو کِنۍ گُزریو جناز۔ کیٛاہ گُزریو؟ جناز۔ لُکھ چھِ پکناوان پھیٚکِس پٮ۪ٹھ میتس۔ فقاما، یِم دۄشوے گٔے جنازٕ وٕچھِتھ کھڑا۔ یِم دۄشوے گٔے جنازٕ وٕچھِتھ۔ فقیل لہما، یِمن دۄشوٕنی آو وننہٕ، انہما من اہل الارض ای من اہل الذمہ۔ یُس یہِ جنازٕ اوس پکناونہٕ یِوان، یہِ اوس نہٕ مُسلمان سُنٛد جنازٕ۔ یِمن آو وننہٕ، یہِ جنازٕ چھُ ذمی شخص سُنٛد۔ ذمی کُس گوٚو؟ یُس اسلٲمی مُلکس منٛز، اسلٲمی حکوٗمتس منٛز آسہِ بسان، اسلٲمی قوانین قبوٗل کٔرِتھ، پتہٕ آسہِ ایئرلی جزیہ دِوان اسلٲمی حکوٗمتس کُن، پنٕنۍ یِم ڈیوٹیز تہٕ پنٕنۍ یِم حقوٗق پوٗرٕ کرنہٕ خٲطرٕ۔ ایئرلی آسہِ اکھ رقم دِوان اسلٲمی حکوٗمتس کُن، أمِس آسہِ اسلٲمی حکوٗمتن تحفظ دیُتمُت، أمِس شخصس چھِ ونان ذمی۔ کیٛاہ چھِس ونان؟ ذمی۔ یہِ اوس ذمی انسان سُنٛد جنازٕ، تُہۍ کیٛازِ ؤتھِوٕ تھوٚد؟ یِمن کوٚرُکھ سوال دۄن صحابن، أکِس کیٛاہ اوس ناو؟ سہل بن حنیف رضی اللہ تعالیٰ عنہ، بیٚیِس اوس ناو قیس بن سعد رضی اللہ تعالیٰ۔ یِمو ووٚن یورٕ، فرموہکھ، أسۍ چھِو تۄہہِ اتھ سوالس دِوان جواب۔ ان النبی صلی اللہ علیہ وسلم، بے شک سون نبی صلی اللہ علیہ وسلم، مرت بہ جنازۃ، گزریو سٲنِس پیغمبر صلی اللہ علیہ وسلم ہس برونٛہہ کِنۍ اکہِ دۄہ اکھ جنازٕ اکھ۔ تۄہہِ کیٛاہ توٚر فکرِ؟ بہٕ چھُس واریاہن جاین گوٚمُت ونان، تۄہہِ تہِ ونہٕ، واز بوزُن چھُ سہل، واز سمجھُن چھُ سخ، واز پرُن تہِ چھُ سہل، مگر سمجھُن چھُ۔ ییٚلہِ یِمن دلیل آیہِ ژھارنہٕ، یِمو کیٛاہ ووٚن دلیل جنازٕ وٕچھِتھ تھوٚد گژھنس؟ ییٚلہِ حض یِم تھوٚد ؤتھۍ، یِمو کیٛاہ دیُت دلیل؟ یِمو ووٚن دلیل جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے چھُ سون منہج۔ قال فلان، قال فلان، قال فلان۔ نہ، یہِ چھُنہٕ سون منہج۔ سٲنِس منہجس چھُ شرف، ییٚلہِ دلیل آسہِ ژھارٕنۍ، یا گوٚو قال اللہ، یا گوٚو قال رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس یہِ سمجھ آو، أمِس ہیٚکہِ نہٕ دھوکہٕ لٔگِتھ زانٛہہ۔ أتھۍ ووٚن کٲشِر پٲٹھۍ مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، عالمن، پیرن، فقیرن یا امیرن کوٚر کلام۔ تھوٚد وۄتھن وٲلۍ چھِ صحابہ کبار رضوان اللہ تعالیٰ علیہم۔ یِم باقٕے ٲسۍ، تِمو دوٚپُکھ، تُہۍ کیٛازِ ؤتھِوٕ جنازٕ وٕچھِتھ تھوٚد؟ یِمو کیٛاہ ووٚنُکھ یورٕ؟ ان النبی صلی اللہ علیہ وسلم مرت بہ جنازۃ۔ ہم یوں ہی کھڑے نہیں ہوئے، ہم اپنی خواہش سے جنازہ دیکھ کے کھڑے نہیں ہوئے۔ مرت بہ جنازۃ، سٲنِس پیغمبرس برونٛہہ کِنۍ گُزریو أکِس موقعس پٮ۪ٹھ جنازٕ صلی اللہ علیہ۔ فقام، کھڑا گٔے چانہِ تہٕ میانہِ دِلٕکۍ قرار، چانٮ۪ن تہٕ میانٮ۪ن چشمن ہٕنٛدۍ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرۍ میٲنۍ، تھٲیزیو یاد، عالمن، پیرن، فقیرن یا امیرن کوٚر کلام، تول بر قرآن و سنت، تی چھُ معیار صحیح۔ یُس تہِ ژےٚ برونٛہہ کنہِ کھڑا گژھی، تٔمۍ سٕنٛز کتھ ٲسۍ زِ تولان، پرکھان کتاب و سنت چہِ ترٛکرِ اندر۔ اگر تتہِ درٛایہِ وزن دار، چشمِ ما روشن، دلِ ما شاد۔ اگر تتہِ درٛایہِ بے وزن، پتہٕ چۄگہٕ ٲسۍتنس لٲگِتھ، دستار ٲسۍتنس دِتھ، پنُن پان علامہ کٔرتن پیش، مولانا کٔرتن پیش، یا حجت الاسلام کٔرتن پیش، تٔمۍ سٕنٛز کتھ تہٕ وتھ چھنہٕ با اعتبار، ییٚمۍ سٕنٛز کتھ تہٕ وتھ آسہِ نہٕ رلان کتاب سنتس سۭتۍ۔ عالمن، پیرن، فقیرن یا امیرن کوٚر کلام، تول بر قرآن و سنت، تی چھُ معیار صحیح۔ آسہِ ییٚمۍ سٕنٛز وتھ غلط، ہرگز مہ زانُن معتبر۔ ٲسۍتن تس ریش تسبیح، جُبہٕ دستار صحیح۔ ٲسۍتن تس ریش تسبیح، جُبہٕ دستار صحیح۔ احترام انسانیت۔ پٔتۍ کِنۍ چھِ کینٛہہ کھڑا، یِمن کرو احترام، برونٛہہ برونٛہہ پکو۔ پکوا؟ پٔکِو گوٚبرۍ میٲنۍ، پٔکِو عزیز میٲنۍ، پٔکِو شفیق میٲنۍ، جنتس اندر کریو وسیع و عریض مقام عطا پروردگار۔ آمین۔ فرمووُکھ، أسۍ گٔے نہٕ ہنٛگہٕ منٛگ کھڑا۔ جنازٕ گُزریو اکہِ دۄہ سٲنِس پیغمبر صلی اللہ علیہ وسلمس کِنۍ۔ فقام، یکدم گٔے کھڑا محمد رسول اللہ صلی اللہ علیہ۔ فقیل له انها جنازة یہودی۔ یہِ نہ حض چھُ مسلمان سُنٛد جنازٕ، یہِ چھُ یہودی سُنٛد جنازٕ۔ کٔمۍ سُنٛد جنازٕ؟ یہودی سُنٛد جنازٕ۔ فرماوان چھِکھ، فقال، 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 أليست نفسا؟ ادٕ چھُ یہوٗدۍ سُنٛد جناز، مگر انسان چھُنہٕ۔ احترام انسانیت۔ ادٕ چھُ یہوٗدۍ سُنٛد جناز، مگر انسان چھُنہٕ۔ تُہۍ چھِو نہٕ انسٲنی زُمرٕ منٛز یہِ نٮ۪بر کڑان۔ انسانن آو احترام دِنہٕ محمد رسول اللہ صلی اللہ علیہ۔ تو نے سمجھایا مقام آرزو رمز طلب، تیرے سجدوں نے دکھایا ہے کمال بندگی، ہے وقار آدمیت تیرا آئین وفا، ہے وقار آدمیت تیرا آئین وفا، تو نے زندہ کر دیا پھر دل میں احساس خودی۔ یہِ چھُ یہوٗدۍ سُنٛد جناز۔ کمن یہوٗدٮ۪ن ہُنٛد جناز؟ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، جماعت آیہِ یہوٗدٮ۪ن ہٕنٛز ملاقاتس، یِمو مۄنگ اجازت، اجازت دِتُکھ میٲنۍ سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یِم اندر ژایہِ، یِم چھِ وَنان، "السلام علیکم۔" لفظ کیٛاہ چھُ؟ "السلام علیکم ورحمۃ اللہ وبرکاتہ۔" یِم ییٚلہِ اندر ژایہِ، یِم چھِ وَنان، "السلام علیکم"، معنی گوٚو، تۄہہِ پٮ۪ٹھ ٲسِن بٮ۪مٲرۍ، تۄہہِ پٮ۪ٹھ ٲسِن۔ یورٕ کوٚرہکھ وعلیکم۔ کیٛاہ کوٚرہکھ؟ وعلیکم۔ عائشہ فرماوان، مےٚ آو سمجھ رضی اللہ تعالیٰ عنہا، یِمو کوٚر وۄہو، یِمو کٔر نہٕ سلام، مےٚ آو سمجھ۔ فقلت وعلیکم السام واللعنۃ۔ واپس ٲسنیو بٮ۪مٲرۍ، بیٚیہِ کٔرنیو رۄب لعنتس منٛز گرفتار۔ مےٚ آو سمجھ، یِمن چھِ کۄڈر، یِمو کٔر نہٕ سلام کینٛہہ، یِمو دیُت بد دعا مُسلمانن، خصوٗصی طور میٲنِس دِل کِس قرار چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلمس۔ قالت، فقال رسول الله صلى الله عليه وسلم، مهلا يا عائشة۔ فرماوان، مےٚ کُن گٔے مُخاطب، چپ ہو جا، چپ ہو جا، چپ ہو جا۔ اس چیز سے کوئی ہمیں سروکار نہیں۔ اس چیز کی طرف آپ اپنی توجہ مبذول مت کیجیے۔ ان اللہ یحب الرفق فی الامر کلہ۔ عائشہ رضی اللہ عنہا، اللہ تعالیٰ چھُ پسند پرٛٮ۪تھ کُنہِ چیٖزس اندر نرمی۔ فقلت یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اولم تسمع ما قالوا؟ تۄہہِ بوٗز نہ حض یِمو کیٛاہ ووٚن؟ یِمو ووٚن، السلام علیکم۔ یِمو دیُت بد دعا۔ قال رسول اللہ صلی اللہ علیہ وسلم، قد قلت وعلیکم۔ مےٚ ووٚن یِمن یورٕ، وعلیکم، یہ کافی تھا۔ یِمن گیاو یہِ واپس۔ سانہِ ذٔریعہٕ شوٗبہِ نہٕ تیزر، سانہِ ذٔریعہٕ شوٗبہِ نہٕ جہالت، سانہِ ذٔریعہٕ شوٗبہِ نہٕ امہِ انداز ویوہار کینٛہہ۔ فرماوان چھِکھ، یِم چھِ یہوٗدۍ، یِمو کٔر بے ادبی، مگر أسۍ چھِ مُسلمان۔ سانہِ ذٔریعہٕ پزِ نہٕ انسٲنیتس کُنہِ قٕسمُک نۄقصان تہٕ ضرر واتناونُک کردار پیش کرُن۔ اسہِ پزِ انسٲنیتس نفع واتناوُن۔ گۄڈنِکۍ درجٕکۍ، لتجدن اشد الناس عداوة للذین آمنوا اليهود والذین اشرکوا۔ ساروی کھۄتہٕ زیادٕ لٔبِہُکھ تُہۍ با ایمانن سۭتۍ عداوت کرن وٲلۍ، تِم گٔے یہوٗد گۄڈنِکِس نمبرس پٮ۪ٹھ۔ دوٚیمِس نمبرس پٮ۪ٹھ، والذین اشرکوا، شرک کرن وٲلۍ۔ ییٚلہِ یِمو مُشرِکو 10 ؤرین ستٲو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ مُسلمانن، رسول اللہ صلی اللہ علیہ وسلم فرمو، یہِ زٔمیٖن چھِ بنجر، یتھ زٔمیٖنس پرُن تہٕ نہ پرُن ہِشی کتھا، لہذا نیرو ییٚمہِ زٔمیٖن منٛز، أسۍ گژھو طائف۔ کوٚت گژھو؟ طائف۔ تُل 10 نبوی اندر پنُن قدمِ مبارک۔ کٔمۍ؟ محمد رسول اللہ۔ کتہِ پٮ۪ٹھ؟ مکۃ المکرمہ پٮ۪ٹھ کوٚت؟ طائف، یُس 50 میٖل چھُ قریباً سفر مکۃ المکرمہ پٮ۪ٹھ۔ کوٗتاہ؟ 50 میٖل قریباً سفر مشرق کہِ طرفہٕ۔ واتۍ یِم طائف۔ اتہِ چھُ مشہوٗر قبیٖلہٕ، قبیٖلہٕ بنو ثقیف۔ اتہِ چھِ ترٛےٚ سردار، أکِس چھُ ناو عبد یا لیل، بیٚیِس چھُ ناو حبیب تہٕ مسعود۔ دوٚپُکھ، سارنٕے کتھ چھُ مےٚ گرٕ پتہٕ گرٕ پھیرُن۔ الناس على دين ملوكهم، الناس على دين، لُکھ چھِ آسان زِٹھٮ۪ن ہٕنٛدِس دیٖنس پٮ۪ٹھ۔ زِٹھۍ گژھن موٹِویٹ، باقٕے فالوور گژھن پانے موٹِویٹ۔ أسۍ گژھو یِمنٕے ترٛٮ۪ن ناو تھاوان یاد گوٚبرۍ میٲنۍ، پنٕنۍ اسلٲمی تاریخ۔ أکِس چھُ ناو عبد یا لیل، بیٚیِس چھُ ناو حبیب، بیٚیِس چھُ ناو مسعود۔ یِمن ترٛٮ۪ن کُن گٔے پنٕنۍ دعوت پیش کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو کیٛاہ سلوک کوٚر؟ تہِ چھو تۄہہِ پتہ۔ یِمو ووٚن، تُہۍ چھِو پیغمبر ونان پننِس پانس صلی اللہ علیہ، ییٚمِس نہٕ کھسنہٕ خٲطرٕ پنٕنۍ سوٲرۍ، تُہۍ ہیٚکِو نہٕ پیغمبر ٲسِتھ، نعوذ باللہ۔ بیٚیہِ ووٚن، تُہۍ چھِو ونان پننِس پانس پیغمبر۔ بہٕ ییٚلہِ چانٮ۪ن فالوورن کُن چھُس نظر تراوان، اتہِ چھِ تِم یِم فاینانشلی ویک، یِم سوشلی ان ایکسپٹیبل تِہنٛدِ وننہٕ مُطابق، یِم چھِ تۄہہِ فالوور۔ أسۍ ہٮ۪کو نہٕ تۄہہِ پیغمبر مٲنِتھ۔ کٔژ کتھٕ گٔے؟ بیٚیہِ ووٚن بیٚیہِ بارٕنۍ، اگر تُہۍ ٲسِو تہِ، پتہٕ کٔرِو دُنیا تسلیٖم۔ سُہ کوٹھ کاسہِ حرمِ کعبہٕ کِس صحنس منٛز ریش، مگر ژےٚ کٔری نہٕ پیغمبر تسلیٖم کینٛہہ۔ سُہ کوٹھ کاسہِ حرمِ کعبہٕ کِس صحنس اندر ریش، مگر ژےٚ کٔری نہٕ پیغمبر تسلیٖم۔ رسول اللہ صلی اللہ علیہ وسلم چھِکھ ونان، وۄنۍ اگر نہٕ تُہۍ میٲنۍ دعوت گٔیوٕ قبوٗل کران، مجھ پہ ایک احسان کرنا، اکھ احسان، یہِ شیٚشمہٕ واتنٲیِو مکۃ المکرمہ۔ بہٕ چھُس مشرکن نِش درٛامُت، مےٚ ہیٚکن نہٕ تِم دوبارہ پناہ دِتھ۔ تُہۍ مہٕ واتنٲیِو یہِ شیٚش تور۔ یِم ٲسۍ مانن وٲلۍ، یِمو ترٛٲے اوباش تہٕ گُنڈٕ پتہٕ۔ یِم چھِ شُرنہِ کران، یِم چھِ کنہِ لایان، یِمو کوٚر لہو لہان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تاریخ ونان تیوٗت آو خوٗنہِ مبارک، پائے مبارک گئی خربانِ مبارکس منٛز بند۔ جناب محمد رسول اللہ صلی اللہ علیہ۔ عائشہ سُنٛد بوٗزوٕ تۄہہِ اکھ حدیث۔ یِہوٚے عائشہ فرماوان رضی اللہ تعالیٰ عنہا، هل أتى عليك يوم كان أشد من يوم أحد؟ مسلم شریفُک حدیث مبارک۔ میانہِ سردار، مےٚ ؤنۍ تو، تۄہہِ چھا احد کہِ دۄہ کھۄتہٕ بیٚیہِ کانٛہہ دۄہ آمُت شدیٖد زندگی اندر پیش؟ احد کہِ دۄہ، ییٚمہِ دۄہ دندانہِ مبارک تہِ گٔے شہیٖد، ییٚمہِ دۄہ سرِ مبارک تہِ گوٚو زخمی، ییٚمہِ دۄہ رویہِ مبارک تہِ گوٚو زخمی، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہر دۄہ عبورٕکۍ مسلمان، تحصیل کارہامٕکۍ مسلمان، تھٲیزیو توجہ۔ فرموس اکھ دۄہا، سُہ گوٚو طائفُک دۄہ۔ سُہ کُس دۄہ گوٚو؟ طائفُک دۄہ۔ احد تہِ کوٗتاہ خطرناک اوس۔ ییٚلہِ تُہۍ مسلم شریف یورٕ گٔژھِتھ پٔرِو لڑایہِ تہٕ جھگڑٕ بغٲر، یِتھۍ گٔے زخمی تہٕ یِتھۍ آیہِ جذباتن اندر۔ فرمان چھِ، كيف يفلح قوم شجوا نبيهم وكسروا رباعيته وهو يدعوهم إلى الله۔ سُہ قوم کِتھ گژھِ کامیاب، ییٚمۍ قومن زخمی کوٚر پنُن پیغمبر صلی اللہ علیہ، ییٚمۍ قومن دندانہِ مبارک کٔرۍ شہیٖد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کم دندانہِ مبارک؟ ثنیاے اولیٰ، ثنیاے سفلیٰ؟ نہ، یِم نہٕ کٹِنگ ٹیٖتھ نہٕ کینٛہہ، بلکہِ اتھ لرِ یِم دندانہِ مبارک یِمے آیہِ شہید کرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ فاطمہ چھِ آب تراوان سرِ مبارکس، رویہِ مبارکس، مگر خوٗنہِ مبارک چھُنہٕ رُکان۔ خوٗنہِ مبارک چھُ سرِ مبارکہٕ پٮ۪ٹھ تہِ جٲری، یہِ چھُ رویہِ مبارکہٕ پٮ۪ٹھ تہِ جٲری۔ ییٚلہِ نہٕ آب تراونہٕ سۭتۍ خوٗنہِ مبارک رُکیو، پتہٕ پیوٚو ٹاٹھ زالُن فاطمہ رضی اللہ تعالیٰ عنہس۔ یِہوٚے سوٗر چھِ زخمہِ مبارکن تراوان فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ ادٕ ہیوٚتُن خوٗنہِ مبارک رُکُن جناب نبی برحق صلی اللہ علیہ وسلم ہس۔ تُہۍ کٔرۍزیو غور، اگر نہٕ امہِ پتہٕ تہِ کٲنٛسہِ کتھ ترِ فکرِ تہٕ پتہٕ کُس یِیَس سمجھاونہِ۔ یہِ چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، "كيف يفلح قوم شجوا نبيهم وكسروا رباعيته وهو يدعوهم إلى الله۔" سُہ قوم کِتھ گژھِ کامیاب، ییٚمۍ قومن پنُن پیغمبر کوٚر سرِ مبارکہٕ کِنۍ زخمی، رویہِ مبارکہٕ کِنۍ زخمی، دندانہِ مبارک کٔرِہکھ شہید۔ خطا اوس، وهو يدعوهم إلى الله، یہِ پیغمبر اوس یِمن دعوت دِوان کٔمِس کُن؟ پروردگارس کُن۔ وُنہِ چھِ یِم الفاظ مبارک زبٲنہِ مبارک نیرنَے۔ یورٕ گٔژھِتھ پٔرۍزیو تُہۍ سورہ آل عمرانُک 128 آیت کریمہ، "ليس لك من الأمر شيء أو يتوب عليهم أو يعذبهم فإنهم ظالمون۔" ترجمہٕ کرنس چھُس بہٕ تھوڑا کھوژان۔ "ليس لك من الأمر شيء"، یتھ معاملس منٛز چھُنہٕ تۄہہِ کٕہٕنۍ اختیار۔ یہِ کٔمِس وننہٕ یِوان؟ رسول اللہ صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو ونان یہِ قوم کِتھ گژھِ کامیاب؟ یِمو زخمی کوٚر، یِمو دندانہِ مبارک کٔرۍ شہید محمد رسول اللہ صلی اللہ علیہ وسلم۔ "ليس لك من الأمر شيء"، اس معاملے میں آپ کو کوئی اختیار حاصل نہیں ہے۔ جنہوں نے آپ کو زخمی کیا، جنہوں نے آپ کے دندان مبارک شہید کیے، جنہوں نے آپ کو لہو لہان کیا، ان کا توبہ اللہ اپنے ہاں قبول فرمائے یا ان کو عذاب میں گرفتار کرے، یہ اللہ کے اختیار میں ہے، آپ کے اختیار میں یہ چیزیں۔ کتھ چھا فکرِ تران؟ اگر نہٕ امہِ پتہٕ تہِ ترِ فکرِ تہٕ پتہٕ کُس یی سمجھاونہِ؟ یِمن زخمی کرن والٮ۪ن منٛز اوس اکھ ناو خالد بن، کُس اوس؟ خالد بن۔ سُہ تہِ اوس اُحدس تام تِمنٕے سۭتۍ، یِمو زخمی کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ "ليس لك من الأمر شيء أو يتوب عليهم أو يعذبهم فإنهم ظالمون۔" یہِ چھُنہٕ تُہنٛدِس اختیارس اندر، یِمو تُہۍ کٔرِو زخمی، یِمن بہٕ توبہٕ قبول کرا یا عذاب کرا۔ میں جانتا ہوں یہ ظالم بن گئے، انہوں نے بہت بڑا ظلم کیا، لیکن اس ظلم کے بدلے اللہ ان کو عذاب دے یا ان کا توبہ قبول فرمائے، یہ آپ کے اختیار میں نہیں ہے۔ یہ سب کچھ اللہ کرنے والا ہے، یہ سب کچھ اللہ کرنے والا ہے۔ اور آپ کی زبان نبوت سے اس شخص کو پھر لقب دیا جائے گا جس نے آپ کو سر مبارک زخمی کرنے میں پیش قدمی کی۔ پتہٕ یی یِہوٚے زبانہِ مبارک، یِہوٚے ونہِ أمِس زخمی کرن وٲلِس، "سيف من سيوف الله"۔ مےٚ کُن تھٲیزیو خیال، سیف، رۄب سٕنٛزیو تلوارو منٛز اکھ تلوار۔ یہِ کٔمِس آو وننہٕ؟ خالد بن ولید رضی اللہ تعالیٰ۔ میانیو عزیزو، احترامی انسانیت چھُس بہٕ سمجھاوان۔ عائشہ چھِ ونان، امہِ کھۄتہٕ تہِ چھا کانٛہہ بوٚڑ دۄہ، شدید دۄہ، سخت دۄہ؟ فرموکھ، طائفُک دۄہ۔ ییٚلہِ بہٕ اورٕ آس لہو لہان سپدِتھ واپس، قرن الثعالب چھِ جاے۔ مےٚ تُج پننہِ چشمانہِ مبارک آسمانہِ اعلیٰ کُن۔ پروردگارا، مےٚ کٕمن حوالہٕ چھُکھ کران؟ پروردگارا، مےٚ کٕمن حوالہٕ چھُکھ کران؟ یِمنٕے وٕچھنٕے، یِمو لہو لہان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرن الثعالب جایہِ آیہِ مےٚ اوٚبرٕ لانگہ۔ یِہوٚے چھُ مےٚ سایہِ کران۔ مےٚ وُچھ آسمانس تہٕ زٔمیٖنس درمیان أتھۍ اوٚبرٕ لنجہِ منٛز سُے یُس مےٚ غارِ حراہس منٛز اوس وحی ہٮ۪تھ آمُت، یُس مےٚ اوٚتتھ تامتھ آو واریاہ لٹہِ وحی ہٮ۪تھ، سُہ گوٚو جبریٖل علیہ الصلوۃ والسلام۔ گوٚبرۍ میٲنۍ، تھاین یاد احترامِ انسانیت۔ پیغمبر کریم صلی اللہ علیہ وسلم ہس ونان جبریٖل، اے محمد صلی اللہ علیہ وسلم، قد سمع اللہ، اللہ تعالیٰ ہن بوٗز تہِ سورُے، یہِ تۄہہِ ووٚنوٕ، یہِ تۄہہِ سۭتۍ کرنہٕ آو۔ ھذا ملک الجبال، از چھُس نہٕ بہٕ کُنُے زوٚن، یہِ چھُ پہاڑن ہُنٛد ملک تہِ مےٚ سۭتۍ، پہاڑن ہُنٛد ملک تہِ مےٚ سۭتۍ۔ یہِ چھُ تُہنٛدِس اشارس پراران۔ اگر تُہۍ زخمِ مبارکن مرہم گژھِ ییٚمے سۭتۍ، ییٚمِس کٔرِو اشارٕ، دٔپِوس، یِم چھِ کرٕنۍ عذابس منٛز گرفتار، یِمو بہٕ طائفس منٛز لہو لہان کوٚرُس۔ تیٚلہِ رلایہِ زٕ پہاڑ، أکِس پہاڑس چھُ ناو جبل احمر، بیٚیِس پہاڑس چھُ ناو جبل ابو قبیس۔ یِمن دۄن پہاڑن درمیان یِیہِ طائفٕچ بستی پیٖسنہٕ تہٕ نیست نابوٗد کرنہٕ۔ ؤنِو حض، کرہوکھ حض یِم انسان نیست نابوٗد؟ کرہوکھ حض؟ یہِ چھُ ونان جبریٖل۔ فرمووُکھ، بل ارجو ان یخرج اللہ من اصلابہم من یعبد اللہ وحدہ ولا یشرک بہ شیئا۔ مےٚ کُن تھٲیزیو پوٗرٕ توجہ۔ تُہۍ چھِو دانا، تُہۍ چھِو بینا، تُہۍ چھِو ذہین، تُہۍ چھِو انٹلیکچوئل، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ۔ زٕ نۄقطہٕ، اکھ گوٚو انسانیتٕچ درد تہٕ انسانیتُک احترام۔ اے جبریٖل، اگر نہٕ 60 وُہریو مون، اے جبریٖل، اگر نہٕ 70 وُہریو مون، اے جبریٖل، اگر نہٕ بُڈو مون، اے جبریٖل، اگر نہٕ بُزرگو مون، اے جبریٖل علیہ السلام، اگر نہٕ پرٛانیو مون، مےٚ چھُ اُمید قوی، یِہنٛدِ پُشتہٕ من آسہِ تِمن پروردگار، سۄ ذُریت پروردگار، من یعبد اللہ وحدہ ولا یشرک بہ، یِم پگاہ آسن توحیدُک اعلان کرن وٲلۍ، یِم پگاہ آسن کُنِس خدایس جُکن وٲلۍ، کُنِس معبود برحقس عبادت کرن وٲلۍ۔ یہِ بستی چھےٚ نیست نابود کرٕنۍ کینٛہہ، امہِ بستی منٛز تُلہِ توحید پسندن ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ادٕ بہٕ کر زخمِ مبارک برداشت، ادٕ بہٕ کر خوٗنِ مبارک برداشت، ادٕ بہٕ کر پایہِ مبارک قربانِ مبارکس منٛز بند گژھٕنۍ برداشت، مگر انسانیت گژھِ نہٕ ملیا میٹ گژھٕنۍ۔ کتھ چھےٚ فکرِ تران؟ انسانیت گژھِ نہٕ ملیا میٹ گژھٕنۍ۔ سانہِ بعثتُک مقصد مبارک چھُ یعبد اللہ وحدہ ولا یشرک بہ شیئا۔ یِم گژھن عبادت کرٕنۍ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہس۔ یی چھُ ییٚمہِ مسجد شریفُک تعمیٖر کرنُک مقصد۔ انسانیتٕچ گژھِ ہمدردی تہٕ خیر خواہی کوٗٹ کوٗٹ کہِ ژےٚ تہٕ مےٚ منٛز انتہٲئی مضبوٗط بُنیادن پٮ۪ٹھ نقش گژھٕنۍ، پیوست گژھٕنۍ۔ أسۍ گژھو کائناتس نفع واتناون وٲلۍ بنٕنۍ، تیٚلہِ چھِ أسۍ پننہِ زندگی اندر کامیاب۔ یتھ مسجد کیٛاہ ناو؟ مسجد اہل الحدیث عمر ابن الخطاب۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ تُہۍ پٔرۍزیو یورٕ گٔژھِتھ قاضی ابو یوسف سٕنٛز کتاب الخراج۔ کیٛاہ پٔرِو؟ کتاب الخراج، قاضی ابو یوسف سٕنٛز۔ فاروق اعظم چھُ امیر المومنین رضی اللہ تعالیٰ عنہ۔ کیٛاہ چھُ؟ کۭتِس امیر المومنین؟ میانیو گوٚبرو، میانیو عزیزو، میانیو شفیقو، تُہۍ کٔرۍزیو تاریخُک مطالعہ۔ ییٖژاہ حکوٗمت أمۍ سٕنٛدِس وقتس منٛز پھٔہلے، ییٖژاہ چھنہٕ وٕنکٮ۪ن کِس کٲنٛسہِ تہِ بادشاہ سٕنٛز حکوٗمت کینٛہہ۔ یِم سپر پاور تہِ ونان، تِمن تہِ چھنہٕ ییٖتیٛاہن مربع میٖلن پٮ۪ٹھ حکوٗمت۔ یہِ چھُ پکان اکہِ وتہِ۔ أمۍ وُچھ بُزرگا اکھ کشکول ہٮ۪تھ بیٚچھان۔ کیٛاہ وُچھُن؟ بیٚچھان۔ بانہٕ ہٮ۪تھ حض بیٚچھان۔ فرمونس، ژٕ کُس چھُکھ بیٚچھن وول؟ دوٚپنس، بہٕ چھُس یہوٗدۍ۔ کیٛاہ چھُس؟ یہوٗدۍ بیٚچھن وول۔ دوٚپنس، بیٚچھان کیٛازِ چھُکھ میٲنِس دورِ خلافتس منٛز؟ دوٚپنس، اکھ چھُ پٮ۪وان اسلٲمی حکوٗمتس کُن جزیہِ دیُن، بیٚیہِ چھُ عیال معصوٗم، کۄٹھٮ۪ن ہُنٛد ہوش تہِ مۄکلیو، جسمٲنی سکت مۄکلے، جزیہِ تہِ چھُ پٮ۪وان دیُن، عیال تہِ چھُ پٮ۪وان پالُن، مگر یپٲرۍ چھُم سورس آف انکم، بیٚچھنہٕ بغٲر چھُنہٕ چارے۔ گوٚبرو یاد ہسا تھٲیزیو، احترامِ انسانیت۔ گوٚبرا یاد ہسا تھٲیزیو پنٕنۍ تاریخ۔ تھپھ کٔرنس تہٕ گرٕ نیون، کھیاونووُن چاونووُن، یہِ گرِ اویلیبل اوس تہِ دیُتنس۔ امہِ پتہٕ دیُتنس خط سۭتۍ۔ کیٛاہ دیُتنس سۭتۍ؟ دوٚپنس، گژھ اسلام کِس بیت المالس کُن، مسلمانن ہٕنٛدِس بیت المالس کُن۔ کوٚت گژھکھ؟ بیت المالس کُن، یتھ تُہۍ آز چھِو ونان شعبہ مالیات۔ کیٛاہ چھِوس ونان؟ یُس تتہِ فاینانس منسٹر چھُ میٲنِس حکوٗمتس منٛز، أزیُک فاینانس منسٹر نہٕ، فاروق اعظم سُنٛد فاینانس منسٹر، تٔمِس دیٖزِ یہِ خط۔ خطس اوس لیکھِتھ، جوٲنی نِیَس اسہِ مدینہ شریفس منٛز۔ جوٲنی کمو نِیَس؟ اسہِ مسلمان۔ جوٲنی منٛز گوٚو اسلٲمی حکوٗمتس کُن جزیہِ دِوان۔ وۄنۍ مۄکلیوس کۄٹھٮ۪ن ہُنٛد ہوش، چشمن ہٕنٛز بینٲیی گٔیس کمزور۔ اگر یہِ بے سر و سامان ترٛاوون، اگر یہِ بے یار و مددگار ترٛاوہون، یہِ کوٚت گژھِ؟ خطس چھُ لیکھِتھ، فاینانس منسٹرس چھِ روٗلنگ دِتھ، أمۍ سٕے یوت نہٕ، تُہۍ کٔرِو سروے مدیٖنس اندر کم چھِ غٲر مسلم سٲنِس حکوٗمتس منٛز لسان تہٕ بسان، یِم اَسہِ ایئرلی جزیہِ چھِ دِوان۔ ییٚلہِ تِمن فزیکلی ویکنس یی، کمزوری، ییٚلہِ نہٕ تِم کماونس اہل روزن کینٛہہ، اکھ کٔرِو تِمن جزیہِ معاف۔ غور کٔرۍزیو، اکھ کٔرِو تِمن، بیٚیہِ کٔرِو تِمن منتھلی کٔرِو تِمن بیت المال منٛز وظیفہٕ شروع۔ بیت المال منٛز وظیفہٕ شروع۔ ادٕ چھِ یہوٗدۍ، یِم چھِ سٲنِس جُرِسڈکشنس اندر، یِمن گژھِ نہٕ ہمارے ہوتے ہوئے ان کو بھکھاری بننا زیبا اور شایع، ہمیں ان کا خیال رکھنا ہے۔ نہ صرف یہوٗدٮ۪ن، فضائل الصحابہ چھِ لیچھمٕژ، مختصر کرنٕچ کوٗشش کرٕ بہٕ، یہِ چھِ واریاہو لیچھمٕژ۔ امام احمد ابن حنبلن تہِ چھِ لیچھمٕژ فضائل الصحابہ رضوان اللہ تعالی علیہم۔ زید بن اسلم کرن مٲلِس نِش بیان۔ اسلم اوس فاروق اعظمس غلام رضی اللہ تعالی۔ فرمان، بہٕ چھُس اکہِ دۄہ پکان فاروق اعظمس سۭتۍ، یہِ پیوم یاد، یہِ ناو وٕچھنہٕ پتہٕ، اوے ووٚن۔ بہٕ چھُس اکہِ دۄہ پکان کٔمِس سۭتۍ؟ فاروق اعظمس سۭتۍ۔ مگر سفر چھُ رٲژ ہُنٛد۔ اسہِ وٕچھ أکِس جایہِ نار دزان۔ کیٛاہ وٕچھ دزان؟ فاروق اعظم ووٚتھ مےٚ کُن رضی اللہ تعالیٰ عنہ۔ یہِ چھُ مسافرو ڈیرٕ ترٛوومُت ییٚتٮ۪س، سردی سۭتۍ عٲجِز آمٕتۍ۔ اسہِ پزِ بحیثیت زیُٹھ یِمن نظر، یِمن ما کُنہِ چیٖزٕچ ضروٗرت۔ مسافر کُس آسہِ؟ یہوٗد چھا، نصارا چھا، مسلم چھا، مشرک چھا، غٲر مسلم چھا؟ مگر أسۍ چھِ امیر المؤمنین، اسہِ پزِ نظر دِنۍ یِمن ما کُنہِ چیٖزٕچ۔ یُتھُے یِم نارس نزدیٖک وٲتۍ، اتھ وٕچھِکھ بٔڑ موجہ، أمی ژۄل دِژمٕژ، اتہِ لیٚج لٲگِتھ، أتھۍ منٛز آب گرٛٮ۪کان، أمِس لۄکٕٹۍ بچہِ أنٛدۍ أنٛدۍ۔ رو رہے ہیں، بلبلا رہے ہیں، بھوک کی وجہ سے تڑپ رہے ہیں۔ فاروق اعظم چھُ دوٗرِ وٕچھان رضی اللہ تعالیٰ عنہ۔ یہِ ونان اسلم ناو کِس غلامس، اسہِ پزِ بٔڑ ماجہِ نزدیٖک گژھُن۔ تتہِ چھُ ہٲیِتھ، أمۍ دِژ کرٛٮ۪کھ، اے روشنی والو، ہمیں قریب آنے کی اجازت ہے؟ اے روشنی والو، اے آگ جلانے والو، ہم قریب آ سکتے ہیں؟ وہاں سے اس بوڑھی ماں نے آواز دے دی، اگر نیت صحیح ہے قریب آنے میں، تو پھر مجھے کوئی حرج نہیں ہے۔ اگر کوئی الٹ پلٹ آپ کی نیت میں ہے، اگر آپ کے اندرون میں کوئی بگاڑ ہے تو پھر ہمیں آزاد چھوڑیے، ہمارے قریب آنے کی ضرورت نہیں ہے، کوشش مت کیجیے۔ یہاں سے آواز آتی ہے، ہم خیر خواہی کی بنیاد پہ آپ کے قریب آنا چاہتے ہیں۔ آیہِ نزدیٖک۔ فرموس، کیٛاہ دلیل؟ واریاہ وق ووت یِمن بچن فاقے۔ یِمن چھُنہٕ کِہیٖنۍ۔ بہٕ چھُس ٲکھِتھ وۄنۍ یتھ آبس گرٛٮ۪کھ دِوان۔ بہٕ چھُس یِمن جوٗٹی تسلا دِوان، یوٚتام یِمن ودن ودن نیٚنٛدٕر پیٚیہِ۔ فرمونس، ژےٚ نہٕ پرٛژھ گٲرا کِہیٖنۍ؟ فرمونس، نہ۔ البتہ امیر المومنینس تہٕ مےٚ درمیان چھُ فٲصلہٕ کرن وول پروردگار۔ عمر اور میرے درمیان اللہ درمیان میں۔ فاروق اعظم چھُس دپان، اگر نہٕ امیر المومنینس چٲنۍ حالت آسہِ معلوم، أمۍ ترٛٲو دندن تل أنٛگجہِ۔ ییٚمہِ علاقُک امیر تہٕ میانہِ حالت نِش بے خبر، خوش قسمت تِم یِم نہٕ زِٹھۍ، نہ حلقس، نہ تحصیلس، نہ ضلعس، نہ مرکزس، نہ مقٲمی جمعیتس، نہ پننِس یتھ أنٛدۍ پٔکِس۔ خوش قسمت۔ کیٛاہ فرمووُکھ؟ فرمووُکھ، مۄنڈِ شاکہِ سۭتۍ کھرٛش کرُن بہتر، مگر زیُٹھ نہٕ۔ یہِ ما لۄکٕٹ کتھا؟ زِچھرس متعلق پرٛژھ گٲر در دربارِ حضرت اللہ جل شانہ۔ فاروق اعظم دپان اسلم ناو کِس غلامس، اسہِ پزِ واپس نیرُن، تیز تیز نیرن واپس۔ یِم ژایہِ سٹورس منٛز۔ اتہِ ٲٹھ بٔہرۍ تہِ کران، بیٚیہِ یہِ کینٛژھ اویلیبل اوس، تہٕ تُلان پننٮ۪ن شانَے مبارکن پٮ۪ٹھ۔ شانَے مبارکے ونہوکھ، تُلان پننٮ۪ن شانن پٮ۪ٹھ۔ اسلم ناوُک غلام چھُ ونان، ہتہٕ حض یہِ شوٗبیا، ولہٕ حض بہٕ حض تُلہٕ ٲٹھ بٔہرۍ۔ فرموس، ییٚتہِ تُلکھ، گارنٹر روزکھا قیامتس منٛز، تُلکھ میون بوے چھُ۔ جلدی جلدی۔ امہِ پتہٕ بٔڑ ماجہِ دپان، یہِ گوٚو اوٹ، یِم گٔے باقٕے چیٖز۔ ژٕ دِ ٲٹِس نظرا، بہٕ زالے توٚتام ژۄل۔ کُس زالان؟ فاروق اعظم رضی اللہ تعالیٰ۔ یہِ دِوان پھۄکھ ژۄلہِ، ہُہ دِوان ٲٹِس نظر۔ ییٚلہِ اوٹ مونڈُکھ، ژوٚٹ گٔے تیار۔ ییٚلہِ بچن بۄچھِ ژٔج تہٕ بچہِ لٲگۍ گِنٛدٕنۍ۔ اللہ اکبر۔ بچن لوگ، ییٚلہِ بچو لوگ گِنٛدُن، فاروق اعظم چھُ سٮ۪ٹھاہ خۄش گژھان۔ پتہٕ چھُ گژھان پننِس غلامس کُن مُخاطب۔ فرماوان چھُس، بۄچھِ ٲسۍ یِم نِندرِ نِش تہِ دوٗر تھٲومٕتۍ، بۄچھِ ٲسۍ یِم ودنٲومٕتۍ، بۄچھِ ٲسۍ یِم نِندرِ نِش تہِ دوٗر تھٲومٕتۍ، بۄچھِ ٲسۍ یِم ودنٲومٕتۍ۔ یِتھۍ کۭتیاہ بچہِ آسن، ییٚلہِ تِم مےٚ گژھن محشرس منٛز کھڑا، اسلم، ییٚلہِ تِم گژھن کھڑا، جواب کیٛاہ دی فاروق اعظم رضی اللہ تعالیٰ عنہ؟ وۄنۍ نیرے نہٕ بہٕ توٚتام کینٛہہ، یوٚتام نہٕ یِمن ودنہٕ پتہٕ بٕتھِس پٮ۪ٹھ گۄڈٕنٮ۪تھ اسُن بہٕ وٕچھِ۔ ییٚلہِ اسنہ ترٛوو بچو، ادٕ چھُ وارٕ وارٕ، وارٕ وارٕ واپس نیران فاروق اعظم رضی اللہ تعالیٰ۔ از تہِ چھُ دُنیاہس اندر واریاہ بچہِ فریاد کران، 8 اربن تہٕ 2 کرور انسانن، ہمیں کیا قصور ہے؟ ہم مر رہے ہیں، ہم رو رہے ہیں، ہماری نیند ہم سے چھینی گئی، ہمارا عیال ہم سے چھینا گیا، ہماری بازو ہم سے چھینی گئی، ہمارا پیر ہم سے چھینا گیا۔ ہم ابھی معصوم ہیں، ہم بھوک کی وجہ سے مر رہے ہیں۔ آج کوئی فاروق نام کا امیر نظر نہیں آ رہا ہے، آج کوئی دوسرا عمر نظر نہیں آ رہا ہے۔ سبق پھر پڑھ، صداقت کا، شجاعت کا، عدالت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ انسانیت کے لیے آپ کو کچھ کرنے کی ضرورت ہے۔ اس سسکتی انسانیت کو پھر سے عمر جیسے حکمران کی ضرورت ہے۔ اس تڑپتی انسانیت کو پھر اس دور کی ضرورت ہے جو دور اس دنیا میں محمد رسول اللہ صلی اللہ علیہ وسلم نے دکھایا۔ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ، أتھۍ سۭتۍ کرو اختتام۔ کم از کم بناوو از یتھ مسجد شریفس اکھ پور، ییٚتہِ یہِ سبق پرٛٮ۪تھ جمعہ دۄہ ڈاکٹر یونس صٲب آسہِ عام کران، انشاءاللہ۔ بناوو اکھ پور۔ یُس دپان بناوو، سُہ تُلہِ اتھ تھوٚد مےٚ سان۔ تیٚلہِ سا تُلِو۔ دارِ چھِ 12۔ یہِ چھُنہٕ ییٖتِس مجموعہس اندر کانٛہہ مشکل کینٛہہ۔ دروازٕ چھِ خبر ترٛےٚ کِنہٕ کٔژ گۄڈٕنِکِس پورس، بیٚیہِ لگنس سیرس پانٛژھ شےٚ گاڑِ، یِم زن ییٚتہِ یتھ مسجد شریفس گۄڈٕنِکِس پورس چھُ ضروٗرت۔ کم از کم گژھِ یتھ اجتماعس منٛز اکھ پور مکمل گژھُن۔ گژھیا؟ گژھیا؟ انشاءاللہ۔ مگر یہِ بوٗزِو، مسافر ٲسۍ یِوان، تِم ٲسۍ ٹھہران مسجد نبویس منٛز۔ کیٛاہ ٲسۍ ٹھہران؟ یِمن ٲسۍ روزان رٲچھ فاروق اعظم سٕنٛدِس دورس منٛز صحابہ۔ اکہِ لٹہِ دوٚپ عبدالرحمان ابن عوفس فاروق اعظم رضی اللہ، از روزو أسۍ رٲچھ۔ اتہِ چھِ مرد تہِ تہٕ مستورات تہِ۔ أکِس ماجہِ چھُ دۄد چٮ۪وُن بچہِ، یہِ چھُ ودان، یہِ چھُ ودان۔ مگر یہِ چھُنہٕ ژھۄپہٕ کران کینٛہہ۔ فاروق اعظم گوٚو أمِس ماجہِ کُن مُخاطب، فرمونس، "ژٕ کِس موجا ییٚمِس نہٕ پنُن بچہِ تگان ژھۄپہٕ کرناوُن؟" دوٚپنس، "أمۍ سٕنٛدِ ودناونُک ذِمہٕ دار چھُکھ ژٕے۔" دوٚپنس، "کِتھ پٲٹھۍ؟" دوٚپنس، "ژےٚ چھُتھ کوٚرمُت حُکم جٲری، ییٚلہِ دۄد ترٛایہِ بچہِ، تمہِ پتہٕ گژھِ تٔمِس بیت المال منٛز وظیفہٕ۔ بہٕ چھَس غریٖب موج، بہٕ چھَسن یژھان 2 ؤری برونٛٹھٕے دۄد ترٛاوناوُن۔ تو أمِس تہِ گژھِ بیت المال منٛز کیٛاہ جٲری؟ وظیفہٕ جٲری۔" فاروق اعظم چھُ عبدالرحمان ابن عوفس کُن وٕچھان رضی اللہ تعالیٰ عنہ۔ فرماوان چھُ، "شورا بُلٲیِو۔" کیٛاہ بُلٲیِو؟ شورا ممبرن کُن گژھان فاروق اعظم مخاطب رضی اللہ تعالیٰ عنہ۔ فرمان چھُکھ، "تُہۍ چھِو نہٕ پختہٕ شورا ممبر کینٛہہ۔" کیٛاہ چھِو نہٕ؟ فرموس، "کِتھ پٲٹھۍ؟" "اگر مےٚ گٔیاو فٲصلہٕ غلط، تُہۍ ٲسوٕ شورا ممبر، تۄہہِ اوس نہ مشورٕ دیُن صحیح۔ مےٚ آسن واریاہ بچہِ ودنٲومٕتۍ، یِمو ماجو 2 ؤری برونٛٹھٕے آسہِ پننٮ۪ن بچن دۄد ترٛاوناونُک کردار کوٚرمُت پیش۔ میانہِ وجہ سۭتۍ آسن واریاہ بچہِ وُنیُک تام گٔمٕتۍ ودان۔ تۄہہِ کیٛازِ ووٚنوٕ نہٕ، یہِ حض گوٚو فٲصلہٕ گوٚبُے پہم؟ ییٚتہِ پٮ۪ٹھ بچہِ زیٚیہِ، تتے پٮ۪ٹھ کرہوس وظیفہٕ جٲری، تۄہہِ اوسوٕ نا مشورٕ دیُن؟ شورا ممبر کیُتھ گژھِ آسُن؟" فرمووُکھ، "تۄہہِ کوٚروٕ نہٕ پننہِ شورا ممبر آسنہٕ سۭتۍ انصاف، وۄنۍ بدلٲیِو فٲصلہٕ۔ أزکہِ پٮ۪ٹھ گوٚو، ییٚتہِ پٮ۪ٹھ بچہِ زیٚیہِ، تتے پٮ۪ٹھ بیت المال پٮ۪ٹھ وظیفہٕ۔ وۄنۍ پرٛارو نہٕ دۄد ترٛاونس۔" یِہے ٲس انسٲنیتٕچ درد، بے خواہی تہٕ خیر خواہی۔ آز چھِ أسۍ أکِس اکھ خٲطرٕ ضرر رسان تہٕ نقصان دہ۔ اسی لیے ہم لٹ رہے ہیں، پٹ رہے ہیں، اسی لیے ہم رو رہے ہیں۔ باغبان رو رہا ہے، تاجر رو رہا ہے، زمیندار رو رہا ہے۔ انسانیت خٲطرٕ کٔرِو کینٛژھا۔ امے خٲطرٕ چھُ مسجد اہل الحدیث عمر ابن الخطاب۔ بہو داریو خٲطرٕ کُس وۄتھِ گۄڈٕنیُک دٲر دِنہٕ خٲطرٕ؟ بہٕ وٕچھِ ہا ہردٕ عبورس اندر کوٗتاہ چھُ جذبہ ایثار۔ اکھ دٲر پنُن محترم، وۄنۍ روز کَتھ۔ نہ کھڑا گٔژھِو، کھڑا گژھنس تہِ اجر۔ اعجاز صٲب دپان میٲنۍ گٔے دوٚیِم، الحمدللہ۔ گٔے زٕ دارِ، 10 دارِ، ترٛیٚیِم وۄتھِو تھوٚد، ترٛیٚیِم۔ برابر۔ گٔے ترٛےٚ۔ تُہۍ تھوٚد ؤتھِو، تھوٚد وۄتھنس تہِ اجر۔ گٔے ژور، گٔے پانٛژھ، گٔے شےٚ، 12، 12 نفر وۄتھن تھوٚد۔ شےٚ ؤتھۍ، یپٲرۍ تہِ ؤتھِو، یپٲرۍ تہِ ؤتھِو۔ کٔژ حض؟ گٔے ستھ۔ اہن حض۔ وۄنۍ روز پانٛژھ۔ گٔے ٲٹھ۔ ٲٹھ، وۄنۍ روز ژور۔ ژور مسلمان گژھن کھڑا، پتہٕ کرو دعا۔ گٔے زٕ، ٲٹھ تہٕ زٕ 10، وۄنۍ گٔے زٕ، زٕ دارِ۔ کھڑا گٔژھِو۔ کٔژ حض؟ اکھ گٔے 11۔ کٔژ حض؟ اکھ گٔے 12۔ 12 گٔے مکمل، الحمدللہ۔ مین دروازٕ ترٛےٚ، یِم زن زٕ چھِ بٔڑۍ۔ اہن حض۔ کٔژ حض؟ دروازٕ اکھ حض؟ دروازٕ اکھ، الحمدللہ۔ بیٛاکھ دروازٕ۔ ناو ونن یِم پانے انشاءاللہ، یِم چھِ امانت دار سٲری۔ دروازٕ۔ وۄنۍ چھُ اکھ دروازٕ بوٚڑ۔ کٔژ حض؟ دروازٕ، دارِ گٔے برابر گۄڈٕنِکِس پورس۔ دروازٕ اکھ، الحمدللہ، دروازٕ تہِ آے۔ شےٚ گاڑِ، شےٚ گاڑِ کم از کم، ہلال صٲبسٕے چھِ زیادٕ پتہ، یہِ چھُ تعمیٖر کران۔ شےٚ گاڑِ لگہِ نا سیرِ کِنہٕ زیادٕ؟ اکھ دپان پٲرِم پوٗرٕ، اکھ گٲڑۍ۔ محترم نذیر صٲب، یِمن چھُ ہلال صٲب خطیب محترم، وۄنۍ روز پانٛژھ گاڑِ۔ پانٛژو گاڑیو ختم، گٔے زٕ گاڑِ، الحمدللہ۔ گٔے زٕ گاڑِ، وۄنۍ روز ژور گاڑِ، ژور مسلمان۔ ییٖتِس عظیٖم مجموعہس اندر ژور مسلمان گژھن کھڑا ژورو گاڑیو خٲطرٕ۔ کٔژ حظ؟ اکھ، الحمدللہ، گٔے ترٛےٚ، وۄنۍ روز ترٛےٚ گاڑِ۔ ترٛٮ۪ن گاڑٮ۪ن ہٕنٛدِ خٲطرٕ ترٛےٚ مسلمان، ترٛےٚ مسلمان گژھن کھڑا۔ ییٖتِس عظیٖم مجموعہس اندر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، من بنى لله مسجدا كمفحص حفاة أو أصغر۔ فرمووُکھ، ییٚمۍ مسجد بنٲو ژرِ ٲلِس برابر۔ محدثین چھِ اتھ مسلس شرح کران۔ ییٚلہِ تِمن سوال آو، ژرِ ٲلِس منٛز نہ قیام، نہ رکوع، نہ سجدہ، أمِس تہِ بشارت، بنى الله له بيتا في الجنة كمفحص حفاة أو أصغر، بنى الله له بيتا في الجنة۔ ژرِ ٲلِس برابر مسجد تہٕ جنتس منٛز گرٕ، یہِ کیٛاہ؟ فرمووُکھ، ژرِ ٲلِس برابر دی میٹیریل مسجد شریفس۔ ژرِ ٲلِس برابر یُس سیرِ گٲڑۍ دی، تٔمِس کیٛاہ آسہِ پتہٕ؟ دٔپِو ٲٹھوَے جنت، دٔپِو انشاءاللہ۔ ٲٹھوَے جنت۔ کٔژ روز؟ کٔژ آیہِ؟ یِمو سیرِ گاڑِ تُلس، تِم وۄتھن تھوٚد۔ اجر چھُ، بہٕ چھُس 1.5 گھنٹہٕ پٮ۪ٹھ کھڑا، نذیر صٲب گوٚو گۄڈٕنیتھ۔ نذیر صٲب میون۔ گٔے زٕ گاڑِ۔ تَلہٕ حظ بیٚیہِ گٔیا بیٛاکھ گٲڑۍ۔ گٔے ترٛےٚ گاڑِ۔ بیٛاکھ تہِ وۄژھاو۔ ژور گاڑِ آیہِ اَسہِ۔ اکھ، زٕ، ترٛےٚ۔ گٔے ژور گاڑِ، الحمدللہ۔ زٕ تہٕ زٕ گٔے ژور۔ وۄنۍ روز زٕ گاڑِ۔ ہردٕ عبوٗرٕکۍ زٕ مسلمان گژھن کھڑا دۄیو گاڑیو خٲطرٕ۔ الحمدللہ، گٔے پانٛژھ۔ وۄنۍ چھِ اکھ گٲڑۍ۔ بیٛاکھ مسلم، وۄنۍ سٲری یِن برونٛٹھ کُن پتہٕ ناو لیکھناونہٕ خٲطرٕ۔ اکھ مسلمان گژھِ کھڑا، پتہٕ چھُ بیٛاکھ میٹیریل انشاءاللہ۔ اکھ مسلمان گژھِ کھڑا اکہِ گاڑِ خٲطرٕ، سیرِ گاڑِ خٲطرٕ اکھ مسلمان۔ قرآن مجیدن کوٚر بیان، فَأَمَّا مَنْ أَعْطَىٰ وَاتَّقَىٰ وَصَدَّقَ بِالْحُسْنَىٰ فَسَنُيَسِّرُهُ لِلْيُسْرَىٰ۔ یُس دِنہٕ وول بنہِ، کیٛاہ بنہِ؟ بیٚیہِ بنہِ کھوژن وول، بیٚیہِ بنہِ پزرس تصدیق کرن وول۔ انعام، فَسَنُيَسِّرُهُ لِلْيُسْرَىٰ۔ ہدایتٕچ وتھ، جنتٕچ وتھ کرِ سہل تہٕ آسان پروردگار۔ تیٚلہِ سا مےٚ سان تُلِو اتھٕ تھوٚد، یُس دپان مےٚ گژھِ جنتٕچ وتھ سہل تہٕ آسان، بہٕ تہِ ونہٕ۔ مگر رۄب دپان یُس دِنہٕ وول بنہِ گۄڈٕنیتھ۔ اکھ گٲڑۍ کُس دی جنتٕچ وتھ کرِ سہل تہٕ آسان؟ الحمدللہ، گٔے شےٚ گاڑِ۔ قریباً لگن 200 بیگ سیمٹ۔ یتھ کرو مکمل 200 بیگ سیمٹ۔ گۄڈنِکۍ پانٛژھ گٔے میٲنۍ، وۄنۍ چھُو تۄہہِ 195۔ 10 گٔے 15۔ نہ تھوٚد ؤتھِو، بہٕ وٕچھِ ہا کوٗتاہ گژھِ۔ 10 تہٕ 5، 15 تہٕ 5، 20۔ دَہہِ، بیٚیہِ چھِ 50۔ 20 تہٕ 10، 30۔ 50 چھُ اکھ دِوان، دَہہِ چھُ دَہہِ۔ 50 تہِ آیہِ، پٔرِو الحمدللہ۔ ہاں؟ 20,000 تہِ آیہِ۔ 20,000 کٔژ بیگ گٔے ہلال صٲب؟ ژٕے کر حساب۔ 40 بیگ، 50 تہٕ 40 کٔژ گٔے؟ 90 تہٕ 10 کٔژ گٔے؟ 105 گٔے، 105۔ کٔژ حظ؟ یِم وۄتھے بیٚیہِ تہِ تھوٚد، یِمو سِمٹہٕ والیو۔ نہ، کھڑا گٔژھِو، کھڑا گژھنس تہِ اجر انشاءاللہ۔ کٔژ حظ؟ 10، 115۔ کٔژ حظ؟ 10، 125، 125 تہٕ 10، 135، 140، 145، 150، 150 تہٕ 20 گٔے 170، 30 بیگ۔ نہ، کھڑا گٔژھِو، کھڑا۔ اللہ تعالیٰ دِیِو اجر۔ کٔژ حظ؟ 10 گٔے 160، 10، 190۔ ہاں؟ 10، 200، 10، 210، 220، 230، اہن حظ، 240، 240۔ مگر مےٚ کُن تھٲیِو اکھ نظر کٔرِو مےٚ کُن۔ اللہ تعالیٰ کَرِوٕ تۄہہِ تہِ نظرِ رحمت۔ واریاہن جایَن چھِ شکایت یِوان، تِم حظ کھڑا گژھان، پتہٕ ژلان اپٲری۔ نہ، سٲری یِیِو برونٛہہ کُن، ناو لیکھنٲیِو تہٕ فون نمبر دِیِو۔ ییٚمِس اللہ تعالیٰ ہن توفیق دیُت، یِم پھیرن رضاکار، رضاکار پھیرن، اکھ دِیِو پنُن ناو، بیٚیہِ دِیِو انشاءاللہ پنُن نمبر۔ رۄب کَرِوٕ پننِس رحم و کرمس اندر جاے۔ علی محمد وانی صٲبس چھِ گرِکۍ گُزریمٕتۍ، اللہ تعالیٰ کٔرِن تِمن مغفرت۔ یِمو میٖر صٲبو ییٚتہِ جاے چھِ دِژمٕژ جمعہ پرنس، نماز پرنس، جنتٕکۍ ٲٹھوے دروازٕ ترٲونو تۄہہِ تہِ یَلہٕ، تِمن تہِ یَلہٕ، تُہنٛدِس اہل و عیالس یَلہٕ، قیادتس، سیادتس یَلہٕ۔ عزت چھُو تھاوان دیٖنس، عزت چھُو تھاوان منہجس، عزت چھُو تھاوان جماعتس، عزت تھٲونو اہل و عیالس پروردگار، بے اولادن کٔرنو اولاد صالح عطا۔ مٲلۍ سٕنٛدِ دعایہِ مغفرت خٲطرٕ 10,000 رۄپیہِ، کٔرنس اللہ تعالیٰ جنت الفردوسس اندر جاے۔ مرحوم عبدالاحد ڈار کی مغفرت کے لیے رب العالمین کٔرنس جنت الفردوسس اندر جاے۔ دعایہِ شفا برائے ادریس مشتاق کھارپورہ، بوے چھُ بیمار، تِمن کٔرِن شفایہِ کامل۔ کینٛہہ چھِ تتھ سفرس اندر، ییٚمہِ سفرس منٛز أسۍ آیہِ، پروردگارا تِم واتنٲوُکھ پننِس اہل و عیالس اندر۔ ییٚمِس تہِ بوے ژورو ؤریو پٮ۪ٹھ، پروردگارا رِہٲیی ہُنٛد کرُس سامان، باقٕے تمام قٲدٮ۪ن سان، باقٕے تمام جیلن منٛز بند انسانن سان۔ دعایہِ شفا برائے ادریس مشتاق خارپورہ، دل کی بیماری کٔرنکھ شفایہِ کاملہ۔ فاروق احمد چوپان، فرزندہ بیمار، 600 رۄپیہِ نوزائیدہ، پروردگارا شفایہِ کاملہ۔ زوجِ غلام نبی میر پٮ۪ٹھ پورہ، بورہ، سونے کی بالی اکھ عدد، کٔرنس قبول۔ وکاس رسول میر ابورہ، 5000 رۄپیہِ دعایہِ روزگار، پروردگارا رُت روزگار کرُکھ عطا۔ پروردگارا تمام بے روزگارن کر رُت روزگار عطا۔ نامعلوم خاتون 200 رۄپیہِ، عبید کھارپورہ بیمار 1000 رۄپیہِ، اعجاز احمد، بیٚیہِ تہِ واریاہ مسلمان یِمو زن ییٚتھٮ۪نس چھِ نذرانہٕ سوٗزمُت، رۄب کٔرِن یِہُنٛد۔ عبدالقادر حجام۔